یُس یہِ فوٹو تُہۍ وٕچھان چھِو یہِ ووت سوشَل میٖڈیا کہِ ذٔریعہٕ مےٚ نِش تہٕ اَتھ پٮ۪ٹھ کَنۍ ٲس یہِ عبارت لیٖکھِتھ زِ اَکہِ خاتوٗنہِ کوٚر پنٛنِس بٲے سٕنٛدِس جِنازَس سۭتۍ گژھنَس پٮ۪ٹھ سخت اِصرار پَتہٕ ییٚلہِ سُہ دَفن کوٚرُکھ اَمہِ خاتوٗنہِ ووٚن بَڑِ بَڑِ تَمام لوٗکَن برونٛٹھ کَنۍ زِ آے خۄدایہِ وۄنۍ چھُ یہِ ژیٚیہِ حوالہٕ ژٕے چھُکھ اِنصاف کَرَن وول تہٕ حٲکمَن ہُنٛد حٲکِم بہٕ چھَسا عرض کَران زِ یہِ تھٲیزَن پنٛنہِ رحمتہٕ نِش محروٗم یِتھ پٲٹھۍ بہٕ أمۍ 30 ؤرِیَن تھٲوٕس مٲلۍ سٕنٛدِ وَراثَتَن نِش محروٗم خۄدایا رحم یاد گژھِ تھاوُن پنٛنٮ۪ن بیٚنٮ۪ن کورٮ۪ن گژھِ پَنُن حق دیُن تِکیٛازِ أسۍ سٲری چھِ یہِ پنٛنٮ۪ن شُرٮ۪ن ہٕنٛدِ خٲطرٕ کَران یُتھ نہٕ پَگاہ عٲش کَرَن سٲنۍ شُرۍ تہٕ بد دعا پیٚیہِ اَسہِ رَٹُن تہٕ حِساب تہِ پیٚیہِ اَسی دیُن أسۍ کیٛازِ زالو شُرٮ۪ن باپَتھ پَنٕنۍ قبر اَسہِ پَزِ حقدارَن پَنُن حق واتناوُن یُس اَسہِ موضوٗع اوس چَلان خۄطبہِ اولیٰ اَندَر یہِ اوس اَکھ بہٕ وَنہٕ اِنتِہٲیی خطرناک دقیٖق سٮ۪نزِٹِو اِشوٗ سۄ گٔے وَراثتٕچ تقسیٖم اگر أسۍ ٲسۍ وٕچھان کہِ سانہِ سوسایٹی اَندَر یۄس یہِ تقسیٖم چھِ گژھان وَراثتَس یہِ چھِ غٲر شرعی تقسیٖم گۄڈنِچ تقسیٖم وٕچھ اَسہِ مورِ سٕنٛدِس زِندگی منٛز یہِ پرٛاپَرٹی کَرٕنۍ تقسیٖم یہِ چھَنہٕ شرعن معتبر اَصٕل کینٛہہ یعنی اُن چھِ یہِ ییٚمۍ سٕنٛز یہِ پرٛاپَرٹی چھِ ییٚمۍ سٕنٛز یہِ جاداد وَراثت چھِ سُہ چھُ زِندَے أسۍ چھِ زِندگی منٛزٕے بٲگراوان تَتھ منٛز کیٛاہ قباحت چھِ تِکیٛازِ شرعی طور چھِ وَراثت تٔمِس تَران یُس مورِ سٕنٛدِ مَرنہٕ وِزِ زِندٕ آسہِ اگر یہِ مورِ سٕنٛدِس زِندگی منٛزٕے گُزریو أمِس تَرِ نہٕ وَراثت وۄنۍ ہُنٛد زِندگی منٛزٕے بٲگرٲو پَتہٕ زَن موٗدٕ ہٕنٛدِ زِندگی منٛزٕے کانٛہہ گٔے اَفرا تفری وۄنۍ کیٛاہ کَرو اور دوٚیِم قباحت أکنٕے یۄس اَتھ مَسلَس منٛز چھِ جویِنٛٹ فیملی چھِ آسان پیٚتٕر ویٚتٕر رَلہٕ مِل یِم چھِنہٕ واریاہَس کالَس دِوان تقسیٖمٕے وَراثت کَرنَس کیٛازِ یُتھُے چھُ کَنٹرول کٲنٛسہِ چھِ پاورفُل نَفرَس چھِ کَنٹرول یا پیٚترَس چھُ کَنٹرول یہِ چھُ دَپان ہے تیٚلہِ چھُ مےٚ نَمَن وُنہِ دیُن فِلحال تھاو بہٕ أتھۍ تَل پَکناوان پَنُن یہِ حِصہٕ اور یہِ تہِ چھِ غٲر شرعی یِتھُے مور یُس گُزریو فِل فور گژھِ تقسیٖم کَرٕنۍ وَراثتٕچ اَنٕنۍ سٲری شرعی طور ییٚمِس یوٗتاہ واتہِ یِمن تُلو تہٕ دِمو أسۍ یہِ دوٚیِم چیٖز کانٛہہ شخص چھُ لاولد أمِس چھُنہٕ اولادٕے کانٛہہ یہِ چھُ اَنان مۄنٛگ تہِ نیٚچوٗ مُہ بولا مُتبنا یا یہِ چھُ اَنان مۄنٛگ تہٕ کوٗر پَتہٕ چھِ تٔمِس باوَر کَران پانَس کُن یہِ ہسا چھُ مےٚ حقیٖقی نیٚچوٗ حالانکہِ سُہ چھُنہٕ حقیٖقی نیٚچوٗ سُہ وٕچھ اَسہِ کِتابو سُنت چہِ روشنی منٛز یا یُس یہِ مۄنٛگ تہٕ کوٗر أنِنۍ پَتہٕ چھِ أمِس اَنان گَرِ پٮ۪ٹھ وَراثت چھِ یِہِنٛدے ناوٕ کَران یا أمِس مۄنٛگ تہٕ نیٚچی سٕنٛدِ ناوٕ یا أمِس یۄس یہِ کوٗر مۄنٛگ تہٕ چھَس أمِس اَنُن خانٛدار گَرِ پٮ۪ٹھ اوٚنُن نِظام تُر پَتہٕ چھِ یِہِنٛدے ناوٕ کَران سٲرٕے وَراثت یہِ تہِ چھِ غٲر شرعی تقسیٖم تَتھ ووٚن اَسہِ حل مۄنٛگ تہٕ اَننَس کیٛاہ چھِ احکام مۄنٛگ تہٕ کَمَن شروٗطن تحت ہٮ۪کو أنِتھ ترٛیِم چیٖز ٲسۍ أسۍ بوزان کٲنٛسہِ صاحبَس چھِ اَکٕے کوٗر شریعت چھِ وَنان أمِس دِیِو پرٛاپَرٹی منٛز نٮ۪صٕف یۄس نٮ۪صٕف پرٛاپَرٹی بَچہِ پَتہٕ کٔرِو ڈِپٮ۪نٛڈ سُچویشَن کیٛاہ چھِ مَثلاً أمِس چھِ موج تہِ زِندَے تیٚلہِ گژھِ اَکھ بَٹا ٲٹھ تَمہِ پَتہٕ یی بَچہِ سۄ تَرِ پِترَن کُن اگر پِتُر چھِ زِندٕ اگر نَے پِتُر چھِ زِندٕ تیٚلہِ گژھِ پِتٕر بایَن کُن ییٚتہِ چھِنہٕ اَکھ تصوُر ییٚتٮ۪تھ کَران بہٕ اَکھ غلط فہمی تۄہہِ دوٗر حظ ییٚتہِ چھِ اَکھ تصوُر دَپان زُرٮ۪ن چھُنہٕ تَران بٔڑبَب سٕنٛدِ پرٛاپَرٹی منٛز یی چھِ حظ وَنان مَثلاً بٔڑبَب چھِ زِندَے تٔمِس گُزریو نیٚچوٗ تٔمِس اولادَس چھِ اولاد أمِس نیٚچوِس چھِ شُرۍ أسۍ چھِ وَنان دَپان چھِ ہے أمِس بٔڑبَب سٕنٛدِ پرٛاپَرٹی منٛز تَرِ نہٕ یِمَن زُرٮ۪ن یہِ چھُنہٕ مُطلَقَن صحیح کینٛہہ حظ یہِ چھُ جُزوی صحیح جُزوی چھُ غلط سُہ گوٚو یَتھ صوٗرتَس منٛز تَرِ نہٕ یِمَن زُرٮ۪ن کِہیٖنۍ ییٚلہِ پِتٕر آسَن اگر نَے پِتٕر یا پِتٕر بٲے آسَن تیٚلہِ تَرِ زُرٮ۪ن تَمہِ پرٛاپَرٹی منٛز تیٚلہِ چھِ تِمَے بَنان الاقرب فلاقرب تیٚلہِ تَرِ تِمَن پرٛاپَرٹی حظ پِتٕر یا پِتٕر بٲے گژھن آسٕنۍ کینٛہہ لیکِن ییٚتہِ ییٚلہِ پِتٕر آسہِ موٗجوٗد پِتٕر بٲے آسَن موٗجوٗد أمِس شخصَس چھِ اَکٕے کوٗر نٮ۪صٕف پرٛاپَرٹی گژھِ تٔمِس کُن اگر خانٛدارٕنۍ چھِ اَکھ بَٹا ٲٹھ گژھِ تٔمِس کُن یہِ کینٛہہ سا باقٕے بَچہِ الاقرب فلاقرب چھُ یِوان پِتٕر یا پِتٕر بٲے پرٛاپَرٹی تَرِ تِمَن حظ وَراثت تَرِ تِمَن اور بیٛاکھ اَکھ غلط تقسیٖم تِکیٛازِ اَسہِ ؤنِو ٲٹھ نَو حظ مگر وٕنہِ چھِ أسۍ ژوٗرمِسٕے پٮ۪ٹھ حظ آیندٕ بوٗز اَسہِ اِنشاء اللہ یِم چیٖز ٲخری چیٖز وَنہٕ بہٕ ییٚتٮ۪ن سۄ گٔے کہِ مٲلۍ سٕنٛدِ زِندگی منٛز چھُ آسان گَرَس اَندَر کانٛہہ زیُٹھ زیُٹھ بوے یہِ چھُ آسان مٲلِس پَکان شانہٕ دَرشان یہِ چھُ آسان مٲلۍ سٕنٛدِ زِندگی منٛزٕے تصرُف کَران اَتھ پرٛاپَرٹی ہٮ۪وان کٕنان بَناوان کیٚنٛہہ اَنان وغیرہ وغیرہ عموٗمی طور چھُ آسان کَنٹرول أمۍسٕے بٲے سُنٛد عموٗمی طور یِتھُے مول گُزریو یہِ بوے کیٛاہ چھُ کَران کٲم ہُم چھِنہ لۄکٕٹۍ حتا کہِ تُہۍ وٕچھِو اَکھ علمی نۄقطہٕ وَنہٕ بہٕ تۄہہِ ییٚتٮ۪ن حظ
یہ اسنے تقریبا بوزمت کی ہنس یمن اس موے چھنا امیش اللہ تعالی ان دیت امانت یعنی کشر پر یمس بڑس بوے چھ بیا بوے سال نو دنیا ہس سو کا چھوی سو چھ رہن مادرس مت یہ نیکی چھ تجہن ورین مے سی کرمتن قربانی دسمت یہ گھر پکنا اندر گھر چلاو اندر پراپرٹی ہنا اندر باقی جمع کرنا اندر مگر بیا اولاد چون چھ ماجی رہن مادرس مزے خاندار گزریو أنا بچس تارے کی بکرا ہے سوال مگر بہرحال چھ جمعہ پروگرام أنس بچس تاری برابر تیسا پراپرٹی یوسا بڑس بویس تاری یہ کیا چھوئی چھ رہن مادرس مزے چھ انصاف رب سن طرف مگر یہ کیا چھو مومی گسا بوڑ بوئی چھنا کنٹرول اس مز گوڑنو چیز چھ وچھان کی ریدی کیا ہوئی گوڑ چھنی وارس کال تقسیم کرا تھوڑی تشوئی لکت ٹھیک اگر یم بہ امس نابالغ چھ حق واتان یوت کال بالغ گسن رشید گسن سمجھدار بنن تیوت کال تھی کنٹرول تاکہ یم گسن پراپرٹی ضائع کر یا اگر بینی چھس تم آسن نابالغ یوت کال تم بالغ یا تم نکاح کرو تیوت کال تھی پن سایہ ات یہ اسن حق واتا مگر ارسپیکٹو یم گئی میں بالغ تھی یہ چھ نوئی تیم پانی پراپرٹی دیوان یا ون اگر دیکھ تتنی ویلیو کرا برابر کے ٹھیک چھ مے گئی زمینس پانچ کنال یم گئی پٹ گئی ہوتے پانچ کنال کیا ہوت زمینس تو یت زمینس چھ اکول ریٹ اکت پرپورشنس مچھ یمن ڈسٹریبیوٹ کر اچھا ریٹ کنی کن سات آسی مثلا مکان چھ آت چھ زمینس دو کنال واپس یس مکانس پرنی ریٹ گچھ تی گچھ نت تت زمینس ریٹ یت وتھ آسی یہ کیا چھ امس ونان ولہ وہ چھس بس جیٹ باقی یتنی چہ دمے بہ پھلن جائے زمینس دو کنال تو بناو اتنی مکان کیا ہر ریٹ تو یہ ریٹ چھ مکمل یہ غلط تقسیم یہ غلط طریقہ زیٹ بوائے کر مونوپولی یہ تھی سرچ کنٹرول اور اس پہ ردی ات ہو سو دے کم یا دے ان لکت بائن یا دے بین اگر دن ان کیس اگر دن بہت وانو کہ تھی چھ گا کہین حالانکہ یہ صرف گاڑین امی امس نظر گزر تھوان امس توتان تھوان یہ پنس زیر سایس مجھ یوت کال نم تالغ گھن ان سمجھداری یہ پہ ترن تو بابا ہاتھ بہت ہم تہ بدل جہان مگر گسان الٹ اللہ تعالیٰ بچین اس وقت مجھے تقسیم الٹ گا یہ امس باسے ویلیبل تب دپان مے جتانے دپان مے مالس ترہن ورین قربانی تی ہے کہین ہت شریعت نا مانا ٹھیک چانی قربانی احسان یہ چون احسان ہم لکٹ بائن تہ پہ فراموش کر تم تم زٹس بس قدر احترام توقیر عزت ام سی احسان یاد تھو مگر امی مطلب مانو یہ چیز کہ ٹھیک پراپرٹی تو دپ زیر بائے گو یہ مے تو نمن کنسن آسان ترنے کی مجھے محنت کرمت حتہ کہ پنس زندگی مزے کر چھیڑ خانی پہ تقسیم نا وزن یہ الگ یہ الگ کورمت نئی یہ تان یہ مور اس مول زندہ یہ تو ہیک کنک وغیرہ یہ گئی سوری پگہ تقسیم ان شاء اللہ آئندہ تہ بوزو کی چیز اللہ تعالیٰ کرو دار پار رب العالمین دے شرعی طور براست تقسیم کر توفیق اگر کوتاہی گمت وچ اتن یتن توب نفر دپی ونی مولوی صاحب مے گمت ات مز کوتاہی کر تو رب زار پار یتھ زار پار چلان یہ زار پار ات حق ادائیگی یہ حق کری گوڑ ادا سوئی توب یل حق ادا آو کر توب گو پانے اللہ تعالیٰ کر پانے پہ توب